السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز سون موضوع انٹرنیٹ۔ انٹرنیٹ چھِ اَسہِ کوسچن کَرٕنۍ کلاس سِکِستھ۔ گۄڈٕنیُک سوال چھُ، انٹرنیٹ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ کٕم زٕ چیٖز گژھن اَسہِ نِش آسٕنۍ؟ جواب اَمیُک چھُ، انٹرنیٹ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھن اَسہِ نِش کمپیوٗٹر تہِ تہٕ ٹیلی فون آسٕنۍ۔ ٹیلی فون مطلب گوٚو موبایل تہِ۔ اَسہِ کیٛازِ چھُ کانٛہہ مخصوٗص ایڈرَس پنٛنِس کمپیوٗٹرَس پٮ۪ٹھ ٹایپ کَرُن پٮ۪وان؟ جواب اَمیُک، اَسہِ چھُ کانٛہہ تہِ زانکٲری لَبنہٕ خٲطرٕ مخصوٗص ایڈرَس ٹایپ پٮ۪وان کَرُن۔ ترٛیٚیِم سوال چھُ، ڈاوُن لوڈ کَرُن کیٛاہ گوٚو؟ ڈاوُن لوڈ گوٚو انٹرنیٹ کہِ خزانہٕ منٛز زانکٲری حٲصِل کٔرِتھ پنٛنِس کمپیوٗٹرَس منٛز سٔمِتھ تھاوُن۔ پَتہٕ چھِ انٹرنیٹٕکۍ ژور فٲیدٕ لیکھٕنۍ۔ گۄڈٕنیُک فٲیدٕ چھُ اَمیُک، انٹرنیٹ چھُ روزگار کٮ۪ن وسیٖلن ہٕنٛز زانکٲری دِوان۔ دوٚیِم چھُ، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ پنٛنِس کاروبارَس ہُرٮ۪ر کٔرِتھ۔ ترٛیٚیِم چھُ، کانٛہہ تہِ اِنسان ہیٚکہِ پنٛنہِ کِتابہِ دُنیہکٮ۪ن لوٗکَن ہٕنٛدۍ پَرنہٕ باپَتھ آیتَن تھٲوِتھ۔ آیتَن گوٚو دٔستیاب، ایویلیبٕل۔ ژوٗرِم چھُ، انٹرنیٹ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ گٔے اَمِکۍ ژور فٲیدٕ۔ یِم گٔے کوسچن۔ پَتہٕ چھُ بیٛاکھ اَکھ کوسچن چھُ، یِم رَلاوٕنۍ، یِم لفظ چھِ رَلاوٕنۍ، بَناوٕنۍ چھِ جُملہٕ۔ کمپیوٗٹر آسیو تۄہہِ وٕچھمُت، گوٚو أکمِس۔ بٲتھ آسیو تۄہہِ بوٗزمُت، گوٚو دوٚیمِس۔ اَتھ چھِ بَناوُن جُملہٕ، اَتھ چھُ لیکھُن سیوٚد، کمپیوٗٹر آسیو تۄہہِ وٕچھمُت، بٲتھ آسیو تۄہہِ بوٗزمُت۔ پَتہٕ چھِ بیٛاکھ، سبق آسیو تۄہہِ پوٚرمُت، ٹھیٖک، یہِ گوٚو ترٛیٚیِمَس۔ پَتہٕ گوٚو شور، شور آسیو تۄہہِ کھوٚرمُت، گوٚو ژوٗرمِس۔ تہٕ ٹیلی فون آسیو تۄہہِ کوٚرمُت، أکِس چھُ پٲنٛژمِس۔ پَتہٕ گوٚو بیٛاکھ شیٚیِم، فیٖس آسیو تۄہہِ بوٚرمُت، ٹھیٖک چھا؟ اَتھ چھِ لیکھٕنۍ، یِمَن چھِ بَناوُن جُملہٕ، کمپیوٗٹر آسیو تۄہہِ وٕچھمُت۔ یِتھ پٲٹھۍ چھِ بَناوان یِم جُملہٕ۔ بَنٲیِو تُہۍ پانَے تہٕ یہِ کٔرِو تُہۍ ہوم ؤرٕک، یہِ لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ صاف صاف۔